آداب، یہِ چھےٚ آکاشوانی۔ 6 بجِتھ 5 منٹ سپٕدۍ۔ خبرن ہُنٛد یہِ بُلٹن ہٮ۪تھ چھُس بہٕ معشوق کاپرنوی۔ گۄڈٕ خاص خاص خبرن پٮ۪ٹھ اکھ نظر۔ سپریم کورٹن دِتۍ احتجاج کرن وٲلۍ طٲلبہِ علم رِہا کرنٕکۍ ہدایت، یِمن ہٕنٛز وٲنٛس 18 ؤری کھۄتہٕ کم چھےٚ تہٕ یِمن نہٕ کانٛہہ مُجرمانہٕ ریکارڈ آسہِ۔ پارلیمنٹ کٮ۪ن دۄشوٕنۍ ایوانن ہٕنٛز کاروٲیی آیہِ آز شورِ شر کِنۍ فوراً معطل کرنہٕ۔ پٔتمٮ۪ن 4 ؤرین دوران سپٕدۍ بھارتٕچ شمولیتی ترقی سۭتۍ سۭتۍ ثقافتی رنگ برنگی تہِ نوٚو زیو زیتھ حٲصِل، صدرِ جمہوریہ دروپدی مرمو۔ تہٕ آز چھُ کامبلہِ روٚٹ کرنُک تہٕ نیچر کنزرویشنس مُتعلق عالمی دۄہ۔ وۄنۍ خبرٕ تفصیٖل سان۔ سپریم کورٹن دِتۍ آز تِمن احتجاجی طٲلبہِ علمن ہٕنٛز رِہٲیی ہُنٛد حُکم، یِمن ہٕنٛز وٲنٛس 18 ؤری کھۄتہٕ کم چھےٚ تہٕ یِمن نہٕ کانٛہہ مُجرمانہٕ ریکارڈ آسہِ۔ عدالت عظمیٰ ہن کٔرۍ آز حالٕے احتجاجس دوران پُلسہٕ فورسٕچ مبینہ زیادٕ استعمالس مُتعلق عرضداشتن ہٕنٛز شُنوٲیی کران واریاہ عبوری ہدایت جٲری۔ چیف جسٹس، جسٹس سوریہ کانت، جسٹس جاے مالیا باگچی تہٕ وی موہنس پٮ۪ٹھ دٔرِتھ بینچن چھُ حٲکمن ہدایت دِتمٕتۍ زِ تِم گژھن نیٹ پیپر لیک معاملس پٮ۪ٹھ حالٕے قومی سوٚتھرِس کِس احتجاجن مُتعلق الیکٹرانک تہٕ ڈیجیٹل گوٲہی محفوٗظ تھاوٕنۍ۔ نیٹ معاملہٕ ہٮ۪تھ طٲلبہِ علمن ہٕنٛدِس احتجاجس دوران پُلسٕچ مبینہ کاروٲیی پٮ۪ٹھ حزب اختلاف کہِ شورِ شر نظرِ تل تھٲوِتھ آیہِ راجیہ سبھایہ ہٕنٛز کاروٲیی تہِ آز پوٗرٕ دۄہ باپتھ مُلتوی کرنہٕ۔ گۄڈٕنِکۍ التوا پتہٕ ییٚلہِ ایوانٕچ کاروٲیی دُپہرس 2 بجہِ بیٚیہِ شروٗع سپٕز تہٕ MSME یِکۍ مرکزی وزیر جتن رام مانجھین کٔر MSME development ترمیمی بل 2026 پیش۔ اتھ دوران دِژ حزب اختلاف ممبرو نعرٕ، ییٚمہِ پتہٕ ڈپٹی چیئرمین ہری ونشن کاروٲیی پگاہ تام خٲطرٕ مُلتوی کٔر۔ صدرِ جمہوریہ دروپدی مرمو کٔرۍ آز راشٹرپتی بھونس منٛز تِمن ہٕنٛز پریزیڈنسی ہٕنٛدۍ 4 ؤری مُکمل سپدنس پٮ۪ٹھ ورچوئل طرزٕ واریاہن پروجیکٹن ہٕنٛز شروٗعات۔ پننِس تقریرس منٛز وۄتلوو صدرِ جمہوریہن مُلکٕچ ترقی تہٕ ثقافتی رنگ برنگی۔ تِمو ووٚن زِ پٔتمٮ۪ن 4 ؤرین دوران چھےٚ شمولیتی ترقی پوچھر دِنس سۭتۍ سۭتۍ بھارت کِس ثقافتس تہِ تہٕ خود اعتمٲدی کیو نوٚو زُو زیتھ میوٗلمُت۔ تِمو ووٚن زِ درُس مُلکس منٛز چھُ وطنہٕ باپتھ محبت کِس جذبس وُزجار دیُن سرکار چہِ گۄڈٕ انوارِ منٛز شٲمِل۔ مرکزن چھُ پٔتمٮ۪ن 3 ؤرین دوران ریاستن تہٕ مرکز کٮ۪ن زیر انتظام علاقن نیشنل ڈیزاسٹر ریسپانس فنڈ تہٕ سٹیٹ ڈیزاسٹر ریسپانس فنڈس تحت 75,000 کرور رۄپیو کھۄتہٕ زیادٕ رقم واگُزار کٔرمٕژ۔ یہِ زانکٲری دِژ آز دٲخلی معاملن ہٕنٛدۍ مرکزی وزیر مملکت نتیانند رائن لوک سبھایہ منٛز اکہِ سوال کِس تحریری جوابس دوران۔ مرکزی سرکارن چھِ VB-G Ram G act 2015 تحت یِہُس مٲلی ؤری خٲطرٕ 95,692 کرور رۄپیہِ مُچھِ تھاومٕتۍ۔ یہِ زانکٲری دِژ آز گٲمی ترقی ہٕنٛدۍ مرکزی وزیر شیوراج سنگھ چوہانن لوک سبھایہ منٛز أکِس سوال کِس تحریری جوابس اندر۔ وزیر اعظم نریندر مودیَن کوٚر گلاسگوَس منٛز کامن ویلتھ گیمز 2026 منٛز وومنز شاٹ پُٹ F57 مُقابلس منٛز سۄنہٕ سُنٛد میڈل زیننہٕ خٲطرٕ شرمیلا دھنکرس مُبارک۔ أکِس پٲغامس منٛز ووٚن وزیر اعظمن زِ امہِ کامیٲبی سۭتۍ ووت یِمن کھیلن منٛز پیرا ایتھلیٹسس منٛز سۄنہٕ سُنٛد میڈل زیننُک دۄن دٔہلٮ۪ن ہُنٛد انتظار اند۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن تہِ چھُ شرمیلا دھنکرس سۄنہٕ سُنٛد میڈل زیننس پٮ۪ٹھ مُبارک کوٚرمُت۔ أکِس سوشل میڈیا پوسٹس منٛز ووٚن LG ین زِ پیرا ایتھلیٹسس منٛز أمِس کھلٲڑۍ سٕنٛز تھٮ۪کٕنۍ لایق کارکردگی پٮ۪ٹھ چھُ پوٗرٕ قومس ناز۔ تِمو کوچھ رُت أمِس کھلٲڑۍ سٕنٛدِ باپتھ تہِ۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہاہن دِتۍ نوجوان سکل انڈیاہٕکۍ اہم تھمب، ڈیجیٹل انڈیاہُک روے تہٕ آتم نربھر بھارتٕکۍ رہنما قرار۔ امر سنگھ کالج سرینگرٕ آز دیش بھگت یونیورسٹی پنجاب تہٕ کٔشیٖرِ ہٕنٛز کلسٹر یونیورسٹی تہٕ کینٛژو دوٚیمٮ۪و ادارو طرفہٕ سنز کرنہٕ آمتِس 77مِس سٹیٹ لیول میگا جاب مٲلس دوران تقریر کران ووٚن تِمو زِ جاب مٲلہٕ چھُ نوجوانن ہٕنٛز وۄمیدٕ پوٗرٕ کرنہِ، تِمن ترقی ہٕنٛدۍ زیادٕ کھۄتہٕ زیادٕ موقعہٕ آیتن تھاونہٕ تہٕ قومُک یِنہٕ کال بہتر بناونس متعلق اکھ اہم قدم۔ تِمو دیُت نوجوانن پٮ۪ٹھ زور زِ تِم تُلن یِتھٮ۪ن موقعن ہُنٛد فٲیدٕ تہٕ نیشنٲوِن جموں کشمیرُک ناو۔ ایل جی یَن ووٚن زِ کارخاندٲری منٛز نوجوانن ہٕنٛز دلچسپی منٛز ہُرٮ۪ر سپدن سۭتۍ چھےٚ اکھ رٕژ کتھ۔ جب योग्य नौजवान और संभावनाओं से भरी इंडस्ट्री एक ही छत के नीचे मिलते हैं, तब नए जम्मू कश्मीर की नींव और मजबूत होती है। मैं यहाँ उपस्थित सभी विद्यार्थियों से, नौजवानों से ये कहना चाहूँगा कि आप केवल नौकरी की तलाश करने वाले उम्मीदवार नहीं हैं, आप भारत के भविष्य के निर्माता भी हैं। आपके हाथों में केवल अपना करियर नहीं, बल्कि देश के विकास की दिशा भी सुरक्षित होने वाली है। आप स्किल इंडिया की शक्ति हैं, डिजिटल इंडिया की पहचान हैं और आत्मनिर्भर भारत के सच्चे वाहक भी हैं। मैं यहाँ उपस्थित सभी कंपनीज के प्रतिनिधिगण से भी कहना चाहूँगा कि आपकी जिम्मेदारी केवल योग्य वर्कफोर्स का चयन करना नहीं है। आपको नौजवानों का मार्गदर्शक, प्रेरणा स्रोत और सहयोगी बनने की जरूरत है। यदि इंडस्ट्री और एजुकेशन सेक्टर मिलकर काम करें, तो ऐसा वातावरण तैयार किया जा सकता है, जहाँ ज्ञान और अनुभव एक दूसरे को सशक्त बना सकते हैं तथा इनोवेशन और रोजगार के साथ साथ आगे बढ़ सकते हैं। یِم خبرٕ چھِو تُہۍ آکاشوانی پٮ۪ٹھ بوزان۔ خبرٕ ہیٚکِو تُہۍ آکاشوانی ہٕنٛز mobile application news on AIR تہٕ DTHس پٮ۪ٹھ تہِ بوٗزِتھ۔ پیش چھِ باقٕے خبرٕ۔ سالانہٕ شری امرناتھ جی یاترا چھِ بالتل وتہِ رٕتۍ پٲٹھۍ جٲری تہٕ وُنیُک تام چھُ کُلہُم پٲٹھۍ 4.5 لچھ یاتریو پوِتر غُفایہِ ہُنٛد درشن کوٚرمُت۔ آز دُہچہِ 3 بجہِ تام دِژ 7619 یاتریو پوِتر غُفایہِ منٛز حٲضری۔ پہلگام وتہِ چھےٚ شیرٕ پٲرِ ہٕنٛز کٲم جٲری، ییٚمہِ کِنۍ اتھ وتہِ پٮ۪ٹھ یاترا عارضی پٲٹھۍ بنٛد چھےٚ۔ أتھۍ دوران ووت آز بھگوتی نگر جوٚمہِ کہِ بُنیٲدی کیمپہٕ پٮ۪ٹھ 3029 یاترین پٮ۪ٹھ دٔرِتھ 21ہِم قٲفلہٕ وادی کٔشیٖرِ۔ گاندربل گنیون کنگن سپُد آز صبحس سُلہِ شری امرناتھ جی یاترین ہٕنٛز أکِس گاڑِ حٲدثہٕ، ییٚمہِ کُنہِ درشُن کٔرِتھ واپس یِوان 39 یاتری چھۄکہٕ دٲوۍ سپٕدۍ۔ حٲدثہٕ پتہٕ آیہِ فوراً بچاو کاروٲیی شروٗع کرنہٕ تہٕ آیہِ چھۄکہٕ لد گۄڈٕ کنگن ہسپتال نِنہٕ تہٕ پتہٕ آیہِ سِکمٕز صووُر واتناونہٕ۔ جموں کشمیرٕکۍ لیفٹیننٹ گورنر منوج سنہا تہٕ وزیر اعلیٰ عمر عبداللہن چھُ اتھ حٲدثس پٮ۪ٹھ دۄکھ باوان زخمی یاترین فراہم کرنہٕ یِوان طبی وُچھداشچن سہوٗلژن سام ہیژمٕژ۔ تِمو دِتۍ تعلقدرن ہدایت زِ تِم گژھن زخمی یاترین پرٛٮ۪تھ مُمکِن طبی مدد فراہم کرٕنۍ۔ ایل جی تہٕ وزیر اعلیٰ ہن چھُ زخمیَن ہٕنٛز جلد صحتیابی باپتھ دعا کوٚرمُت۔ أتھۍ دوران ہیٚژ لیفٹیننٹ گورنر منوج سنہاہن آز سِکمٕز ہسپتالُک دورٕ کٔرِتھ تتہِ زخمیَن خبر اتر تہٕ تِمن دِنہٕ یِوان طبی سہوٗلژن آیہِ سام ہٮ۪نہٕ۔ ایل جی ین دِتۍ ہسپتال انتظامیہس ہدایت زِ تِم گژھن زخمیَن اعلیٰ معیارچہِ طبی سہوٗلژٕ دٔستیاب تھاوٕنۍ۔ تِمو دِتۍ سینئر افسرن تہِ ہدایت زِ تِم گژھن یاترین تمام تر مدد دٔستیاب تھاوٕنۍ تہٕ صحتیاب سپدن پتہٕ یاترین ہٕنٛز حفاظتہٕ سان روانگی باپتھ گۄڈٕ انوارِ انتظام کرٕنۍ۔ جموں کشمیر چہِ صحت وزیر سکینہ ایتو تہِ کوٚر آز وزیر اعلیٰ سٕنٛدِس ہدایتس پٮ۪ٹھ سِکمٕزُک دورٕ تہٕ ہیٚژٕکھ تتہِ زخمی یاترین ہٕنٛز خبر اتر۔ تِمو کٔر تتہِ زخمیَن تہٕ تِہنٛدٮ۪ن سۭتۍ گراکن سۭتۍ تہِ کتھ باتھ تہٕ دٔررٲوٕکھ تِمن پژھ زِ سرکار کرِ تِمن بہتر طبی سہوٗلژن سۭتۍ سۭتۍ باقٕے مدد تہِ فراہم۔ جموں کشمیرٕکۍ وزیر اعلیٰ عمر عبداللہن ہیٚژ آز سرینگرٕ بہلہِ پایچہِ أکِس سوٚتھرٕچ أکِس میٹنگ دوران کیپٹل ایکسپینڈیچرس سام۔ اتھ موقعس پٮ۪ٹھ ووٚن تِمو تمام محکمن ہدایت دِوان زِ تِم گژھن دٔستیاب رقم وقتس پٮ۪ٹھ تہٕ بہتر طریقہٕ خرٕچ کرٕنۍ یقینی بناوٕنۍ۔ بُنیٲدی ڈھانچس ترقی دِنہٕ سان سان گژھن تِم عوٲمی خدمت تہٕ اقتصٲدی ترقی نوٚو پوچھر دِتھ زُو زٲژ بخشٕنۍ۔ وزیر اعلیٰ ہن دِژ رقم دٔستیاب آسنہٕ برعکس خرٕچ نہ کرٕنۍ یہِ نااہلیت قرار۔ تِمو ووٚن زِ وادی کٔشیٖر تہٕ جوٚمِس منٛز چھِ وُنہِ تہِ ترقیتی کامہِ باپتھ سٮ۪ٹھاہ وقت موجود۔ اَوٕ مۄکھٕ گژھن ترقیتی عمل برٛونٛہہ پکناونس کُن خاص زون دِنہٕ یُن۔ تِمو ووٚن زِ منظور کرنہٕ آمتٮ۪ن پروجیکٹن پٮ۪ٹھ فوری طور کٲم شروع کرٕنۍ گژھِ جلد از جلد شروع کرنہٕ یِنۍ۔ میٹنگ منٛز ٲسۍ چیف سیکرٹری اٹل ڈُلوَس علاوٕ مُختٔلِف محکمن ہٕنٛدۍ بہلہِ پایہِ افسر تہِ موجود۔ آز چھُ ہیپاٹائٹس یعنی کاملہِ ہُنٛد روٚٹ کرنُک عالمی دۄہ۔ امہِ دۄہُک مقصد چھُ جگر بٮ۪مارِ مُتعلق بیدٲری پٲدٕ کرٕنۍ تہٕ کاملہِ ہٕنٛدِس صوٗرتس منٛز احتیاط کیو علاجس مُتعلق زانکٲری عام کرٕنۍ۔ أزکہِ دۄہ حوالہٕ آیہِ جموں کشمیرس منٛز تہِ واریاہ بیدٲری پروگرام منعقد کرنہٕ۔ امہِ دۄہ کہِ اہمیت کِس حوالہٕ ووٚن شیرِ کشمیر انسٹیٹیوٹ آف میڈیکل سائنسز صورہ سرینگرٕ گیسٹرو اینٹرولوجی شعبٕکۍ سربراہ مشتاق احمد خانن آکاش وانی نیوزس سۭتۍ کتھ کران۔ لوگوں کو اویئرنیس دینی پڑتی ہے اباؤٹ the hepatitis. اس بارے میں اویئرنیس ان کو یہی ہے کہ سیف اینڈ ڈرنکنگ واٹر جو ہونا چاہیے، that should be safe and potable. اس سے یہ جو hepatitis A and E, that can be prevented. In addition to that, اور دو وائرسز ہیں جیسے بی اینڈ سی، پیرنٹل ٹرانسمیشن ہوتا ہے، یعنی کہ کنٹامنیٹڈ نیڈلز ہوں گی، کنٹامنیٹڈ بلڈ ہوگا، تو اس سے ہو جاتا ہے اس میں، اسپیشلی ڈرگ ایڈکٹس میں ہوتا ہے۔ سو یہ اویئرنیس ہونی چاہیے کہ اگر ہیپاٹائٹس کسی کو ہو جائے گا، if it is not treated properly, if it is not recognized properly, it can lead to severe hepatitis that can result in liver failure. تو یہی مقصد ہے کہ لوگوں کو اس کا اویئرنیس ہونا چاہیے کہ ہیپاٹائٹس کا مطلب ہے لیور انفلیمیشن، مینلی وائرس ہوتے ہیں اس میں زیادہ تر اے اینڈ ای، جو پریونٹ ہو سکتے ہیں۔ آز چھُ قۄدرتی وسیٖلن حفاظت دِنس مُتعلق عالمی دۄہ، یعنی ورلڈ نیچر کنزرویشنُک دۄہ۔ أزکہِ دۄہ چھُ درُس دُنیاہس منٛز ہوا، زٔمیٖن تہٕ آبس ہِوٮ۪ن قۄدرتی وسیٖلن حفاظت دِنس تہٕ یِم یِنہٕ والٮ۪ن پُیَن باپتھ بچاونس پٮ۪ٹھ خیال باوتھ کرنہٕ یِوان۔ امہِ دۄہٕچ اہمیت چھِ ییٚمہِ لحاظ تہِ ہُران، تِکیازِ International Union of Conservation of Nature Red List of Threatened Species مُطٲبِق چھِ أزکِس تٲریٖخس منٛز 44,000 کھۄتہٕ زیادٕ حیوانن تہٕ کُلٮ۪ن خطرٕ لاحق سپُدمُت۔ امہِ دۄہٕچ اہمیت وۄتلاوَن سکاسٹ کشمیرس منٛز بیسک سائنسز اینڈ ہیومینٹیز ڈویژنٕکۍ پروفیسر اینڈ ہیڈ تہٕ مشہوٗر ماحولیاتٕکۍ مٲہِر ڈاکٹر جاوید اقبالن آکاش وانی نیوزس سۭتۍ کتھ کران۔ جس کا مقصد قدرتی وسائل جو ہمارے ہیں، جنگلات ہے، جنگلی حیات ہے، آبی ذخائر ہیں اور حیاتیاتی تنوع کے تحفظ کی اہمیت کو اجاگر کرنا ہے۔ یہ دن ہمیں یاد دلاتا ہے کہ زمین کے قدرتی وسائل محدود ہیں، اس لیے ان کا دانشمندانہ اور ذمہ دارانہ استعمال ہماری مشترکہ ذمہ داری ہے۔ درخت لگانا، پانی اور توانائی کی بچت کرنا، آلودگی میں کمی لانا اور ماحول دوست طرز عمل اپنانا فطرت کے تحفظ کی جانب اہم اقدامات ہیں۔ جہاں تک جموں کشمیر کا تعلق ہے، جو مشہور ہمارے جھیل ہیں، جھیل ڈل اور ولر جھیل، ان کے آبی ذخائر کے صفائی کے منصوبے اس وقت شد و مد سے جاری ہیں۔ ویسٹ مینجمنٹ پہ کافی دھیان دیا جا رہا ہے اور ایک اہم چیز، ٹورازم ہماری بیک بون ہے، تو اس میں ایکو ٹورازم کا جو کنسپٹ ہے، اس کو فروغ دینا ہے۔ پنچایت راجٕکۍ مرکزی وزیر راجو رنجن سنگھن چھُ ووٚنمُت زِ پنچایت راج ادارٕ، PRI، چھُ بھارتہٕ کِس جمہوٗری تہٕ ترقی ہٕنٛدِس سفرس منٛز اہم رول ادا کران۔ یہِ کتھ ؤنۍ تِمو نَوِ دِلہِ منٛز آتم نربھر پنچایت پروگرام تہٕ سمارتھ پنچایت پورٹل شروع کرنہٕ پتہٕ۔ وزیرن ووٚن زِ امہِ سۭتۍ میلہِ وِکست بھارت 2047 کِس نظریہس سۭتۍ ہم آہنگ مٲلی اعتبار، خود مختار ٹیکنالوجی واجنہِ تہٕ خود کفیل پنچایت وجوٗدس منٛز اننس اندر تہِ مدد۔ خاص خاص خبرن پٮ۪ٹھ تراوو بیٚیہِ اکھ نظر۔ سپریم کورٹن دِتۍ احتجاج کرن وٲلۍ طٲلبہِ علم رہا کرنٕکۍ ہدایت، یِمن ہٕنٛز وٲنٛس 18 ؤری کھۄتہٕ کم چھےٚ تہٕ یِمن نہٕ کانٛہہ مجرمانہٕ ریکارڈ آسہِ۔ پارلیمنٹ کٮ۪ن دۄشوٕنی ایوانن ہٕنٛز کاروٲیی آیہِ شورِ شرٕ کِنۍ فوراً آز معطل کرنہٕ۔ پٔتمٮ۪ن 4 ؤرین دوران سپٕدۍ بھارتٕچ شمولیتی ترقی سۭتۍ سۭتۍ ثقافتی رنگ برنگی تہِ نوٚو زُو زیتہٕ حٲصِل، صدر جمہوریہ دروپدی مرمو۔ تہٕ آز چھُ کاملہِ روٚٹ کرنُک تہٕ نیچر کنزرویشنس مُتعلق عالمی دۄہ۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹن اند۔ کٲشرٮ۪ن خبرن ہُنٛد بیٛاکھ اکھ بُلٹن سپدِ شامس 7:30 بجہِ آکاشوانی سرینگر پٮ۪ٹھ نشر۔ توٚتام ٲسِن اجازت، خدایس حوالہٕ۔